نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ، تۄہہِ سارنٕے چھُ میون پرنام۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھِ پوٗنٛژِم ادھیاے۔ سنیاس کرم یوگ۔ اوم پرماتمنے نمہ۔ جے شری کرشن۔ سنیاس کرم یوگ، ارجُن اُواچ۔ گۄڈٕنیُک شلوک پوٗنٛژمہِ ادھیاے ہُنٛد۔ سنیاسم کرمنام کرشن پُنہ یوگم چ سنسسِ۔ یت شریو ایتیوریکم تت مے بروہی سُنشچتم۔ اَمیُک ارتھ، کرم یوگ چھُ وٮ۪ژھناوان پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان، بھکتی بھاو ارجُن دِیو بوزان۔ بھگوت گیتایہِ ہُنٛد یہِ گیان، شری کرشنس چھُ ارجُن پرٛژھان، کیٛاہ گوٚو اَمہِ منٛزٕ جان؟ کرٕنۍ کرم پرٛٲوِتھ گیان، یا کرمن کرُن تیاگ؟ کرم یوگ چھُ وٮ۪ژھناوان پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ شری بھگوان اُواچ۔ دوٚیِم شلوک۔ سنیاسہ کرم یوگو چ نشرییسکرو اُبھو۔ تیو تو کرم سنیاسات کرم یوگو وششیتے۔ اَمیُک ارتھ چھُ وَنان کرشن بھگوان، دۄنوَے چھِ مُکتی دِوان، بھکتی بھاو سان کرم یوگ، بیٚیہِ کرمن ہُنٛد تیاگ، بھکتی بھاوُک کرم یوگ۔ اَمہِ منٛز چھُ تھوٚد آسان، کرم یوگ چھُ وٮ۪ژھناوان پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ ترٛیٚیِم شلوک۔ گییو س نتیہ سنیاسی یانادیشٹی ن کانکشتی۔ نردندو ہی مہاباہو سکھم بندھات پرمچتے۔ اَمیُک ارتھ، کانکشا ترٛٲوِتھ بیٚیہِ دیش ورٲے اِنسان، کرم یُس آسہِ کران، سنیٲسۍ گژھِ سُہ زانُن، کرم یُس آسہِ کران، سنیٲسۍ گژھِ سُہ زانُن، یُتھ کرموان اِنسان، سۄکھ پوٗروک سُہ روزان، کرم بنٛدنو نِش بیٚیہِ چھُ مُکتی پرٛاوان، کرم یوگ چھُ وٮ۪ژھناوان پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان، بھکتی بھاو ارجُن بوزان، بھگوت گیتایہِ ہُنٛد یہِ گیان۔ ژوٗرِم شلوک۔ سانکھیہ یوگو پرتھک بالا پروَدنتی ن پنڈتاہ۔ ایکم اپیاستھتا سمیک اُبھیو وندتے پھلم۔ اَمیُک ارتھ، گیان یوگ بیٚیہِ کرم یوگ، اگیٲنی بیوٚن چھِ سمجھان۔ کرم یوگ تہٕ گیان یوگ مگر گیٲنی بیوٚن نہٕ زانان۔ تتھ پرٛاونٕچ کُنی وتھ دۄنوَے یِم چھِ ہاوان۔ بھکتی بھاو ارجُن بوزان، بھگوت گیتایہِ ہُنٛد گیان، بھکتی بھاو ارزن بوزان، بھگوت گیتایہِ ہُنٛد گیان۔ پوٗنٛژِم شلوک۔ یت سانکھے پراپیتے ستھانم، تت یوگے اپی گمیتے۔ ایکم سانکھیم چ یوگم چ، یہہ پشیتی سہ پشیتی۔ پوٗنٛژمہِ شلوکُک عرض۔ بھکتی یوگ تہٕ کرم یوگ سۭتۍ پرم دھامس چھِ پراوان۔ سنیٲسۍ تہٕ کرم یوگی کُنی کتھِ اتھ چھِ سمجھان۔ تِمے ساکشات چھِ وٕچھان، نوٚن تہٕ پوٚز پرٛزناوان۔ کرم یوگ چھُ وٮ۪ژھناوان، پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ شیٚیِم شلوک۔ سنیاسہ تو مہاباہو، دکھم آپتم ایوگتہ۔ یوگ یکتو منی برہما، ن چ چرین ادھگچھتی۔ یوگ یکتو منی برہما، ن چرین ادھگچھتی۔ اَمیُک عرض۔ کرمن تیاگ کٔرِتھ داران یُس چھُ سنیاس، بھکتی گیان ورٲے تس سۄکھ تہٕ آنند نہٕ میلان۔ گیان تہٕ کرم یوگ سۭتۍ مگر پرمیشورس سُہ پراوان۔ کرم یوگ چھُ وٮ۪ژھناوان، پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ سٔتِم شلوک۔ یوگ یکتو وشدھاتما، وجت آتما جتیندریہ، سرو بھوت آتم بھوتاتما، کرون اپی ن لپیتے۔ اَمیُک عرض۔ اِندرین وشی کٔرِتھ شۄدھ من یُس اِنسان، بھکتی بھاو کرم کران، سارنٕے سُہ ٹوٹھ آسان۔ نِشکام تہٕ نِشپھل کرم کروُنۍ چھُ توتہِ روزان۔ کرم یوگ چھُ وٮ۪ژھناوان، پوٗنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ ٲٹھِم شلوک۔ ن ایو کنچت کرومیتی، یکتو منیت تتوود۔ پشن شرنون سپرشن جگھنن، اشنن گچھن سوپن شوسن۔ نٔیِم شلوک۔ پرلپن وِسرجن گرہنن، اُنمِشن نِمِشن اپی۔ پرلپن وِسرجن گرہنن، اُنمِشن نِمِشن اپی۔ اِندریانہِ اِندریے ارتھیشُ ورتنتے اِتی دھارین۔ ٲٹھمہِ تہٕ نٔیمہِ شلوکُک، اَمیُک ارتھ۔ ٲٹھمہِ تہٕ نٔیمہِ شلوکُک ارتھ۔ زانن وول دِوی گیان، وٕچھان، بوزان، کھٮ۪وان، چٮ۪وان، نژان، پھیران، مُشُک ہٮ۪وان، شاہ ہٮ۪وان یا نیٚنٛدٕر کران، آباس کُنیُکُے کران، یا ییٚلہِ کتھ چھُ کران، آباس کُنیُکُے کران، یا ییٚلہِ کتھ چھُ کران، رٹان دِوان تہٕ تیاگ کران، نیتر وٹان تہٕ وہراوان، بھکتی بھاوس منٛز روٗزِتھ کینٛہہ تہِ نا تس چھُ باسان۔ کرم پنُن أنٛدرے کران، تھٲوِتھ پانس سُہ انزان، کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ دٔہِم شلوک۔ برہمنی آدھایہ کرمانی، سنگم تیکتوا کروتی یہَ، لپیتے نہ س پاپین، پدمپترم اِو امبسا۔ اَمیُک ارتھ، موت مایا ترٛٲوِتھ کرم یُس آسہِ کران، کرم کروُن روٗزِتھ، کرم پھل کرِ یُس تیاگ، شاپو نہٕ ولنہٕ یِوان۔ پاپ تس چھِ دوٗر روزان، پمپوشس پٮ۪ٹھ پونۍ یِتھ کٔنۍ چھُنہٕ روزان، کرم یوگ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد گیان۔ ہری اوم، ہرے کرشنا۔ آز مہرا پٔرۍ 10 شلوک، پگاہ پرو 11ہِم شلوک وارٕ کارٕ۔ ہری اوم۔ نمسکار مہراج، چھو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ پرنام چھو تۄہہِ سارنٕے میون۔ بوٗزِو مہراج بھگوت گیتا، یَتھ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ یہِ چھُ پوٗنٛژِم ادھیاے چلان۔ راتھ تام پٔرۍ اَسہِ 10 شلوک، آز پرو 11ہِم شلوک۔ اوم پرماتمنے نمہ۔ ہری اوم۔ 11ہِم شلوک۔ کاین منسا بدھیا کیولے اندریے اپی، یوگنہ کرم کرونتی، سنگم تیکتوا آتم شدھیے۔ 11ہمہِ شلوکُک ارتھ۔ من شریٖر وٲنی تہٕ بۄدھ مے کُن آسہِ لاگان، اِندرِین وشی کٔرِتھ کُنہِ چی نہٕ کانکشا تھاوان، میانہِ خٲطرٕ کرم کران۔ یِتھۍ یوگی اِنسان کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد گیان۔ 12ہِم شلوک۔ یُکتہ کرم پھلم تیکتوا شانتم آپنوتی نیشٹکیم، ایُکتہ کام کارین پھلے سکتہ نبدھیتے۔ 12ہمہِ شلوکُک ارتھ۔ نِشچل بھکتی چھِ تس ونان، نِشچل بھکت چھِ تس ونان، کرم پھل تیاگ یُس کران، کرم پھل مےٚ ارپن کٔرِتھ، شانتی منٕچ سُہ پراوان، کرم پھل یُس چھُے ژھانڈان، سُے چھُ موہ زالس پھسان، بھکتی بھاو ارزن بوزان۔ بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 13ہِم شلوک۔ سرو کرمانہِ منسا سنیسیہ آستے سکھم وشی، نو دوارے پورے دیہی نیو کرون نہ کارین۔ اَمیُک ارتھ، انتہ کرن وش کٔرِتھ کرم یوگی اِنسان، کرم کرُن یا نہ کرُن، کینٛہہ فرق نہٕ تس چھِ باسان۔ نو دوارن ہُنٛد شریٖر پرم آنند چھُ پراوان، کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 14ہِم شلوک۔ نہ کرترتوم نہ کرمانی لوکوسہ سرجتی پربھو۔ نہ کرم پھل سنیوگم سوبھاوتو پرورتتے۔ اَمیُک ارتھ، پرمیشور چھُنہٕ کرناوان، پرم ایشور چھُنہٕ کرناوان کرم یا کرمن ہُنٛد تیاگ، بیٚیہِ کرم پھلن تیاگ۔ یہِ سورُے شریٖرُک سوبھاو، اگیان بیٚیہِ مایا زال۔ سورُے یہِ کرناوان، بھکتی بھاو ارزن بوزان۔ بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 15ہِم شلوک۔ نہ آدتے کسیچت پاپم نہ چیو سکرتم وبھو۔ اگیانین آورتم گیانم تین موہینتی جنتوہ۔ اَمیُک ارتھ، سرو ویاپی پرمیشور کٲنٛسہِ ہٕنٛدِ چھُنہٕ رٹان، سرو ویاپی پرمیشور کٲنٛسہِ ہٕنٛدِ چھُنہٕ رٹان شُبھ کرم یا پاپ کرم۔ یُس تہِ کرِ کانٛہہ اِنسان موہ اندھکار تہٕ اگیان، وولمُت چھُ اَمی اِنسان، کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 16ہِم شلوک۔ گیانین تو تت اگیانم ییشام ناشتم آتمنہ۔ تیشام آدتیوت گیانم پرکاشیتی تت پرم۔ اَمیُک ارتھ، اندھکار دوٗر تس گژھان، دِوی گیان یُس چھُ پرٛاوان، یِتھ کٔنۍ سِرٛی بھگوان زگتس چھُ پرٛزلاوان، بھکتی بھاو ارزن بوزان۔ بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 17ہِم شلوک۔ تت بدھیا تت آتمانہ تت نشٹھا تت پراینا۔ گچھنتی اپنراورتم گیان نردھوت کلمشہ۔ اَمیُک ارتھ، ستھر بُدھِ من شرٛدھایہِ سان شرن گژھِ تس سُہ اِنسان، نٮ۪تھ نِرنتر بھکتی بھاو سان پرٛٲوِتھ پوٗرٕ پٲٹھۍ گیان، مُکتی سُے پرٛٲوِتھ پرم دھامس چھُ واتان، کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 18ہِم شلوک۔ ودیا ونے سمپنے برہمنے گوے ہستنے شنے چیو شوپاکے چ پنڈتا سمدرشنہ۔ اَمیُک ارتھ، گیان پرٛٲوِتھ سُہ گیٲنی، گیان وان تیُتھ سُہ چھُ بنان۔ گیان پرٛٲوِتھ سُہ گیٲنی، گیان وان تیُتھ چھُ سُہ بنان۔ گاو گیٲنی تہٕ برہمن، ہوٚس تہٕ ہوٗن یا چانڈال، سارنٕے ہیوٗوٕے سُہ سمجھان۔ تس سٲری ہِوی باسان، کرم یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 19وِم شلوک۔ ایہیو تیجتھا سرگا ییشاں سامیے استھتم منہٚ۔ نردوشم ہی سمم برہم تسمات برہمنی تے استھتا۔ اَمیُک عرض۔ منس سمبھاو یِم تھاوان، ہیوٗوٕے سارنٕے چھِ سمجھان۔ زٮ۪نہٕ مرنہٕ کہِ زال نِشہِ گۄڈٕنٮ۪تھ تِم چھِ مۄکلان۔ پرمیشورس میٖلِتھ پرم دھام چھُکھ میلان۔ کرم یوگ چھُ وٮ۪ژھناوان پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 20ہِم شلوک۔ ن پرہشیت پریم پراپیہ ن اُدجیت پراپیہ چاپی اپریم۔ ن پرہشیت پریم پراپیہ ن اُدجیت پراپیہ چ اپریم۔ ستھر بدھیہ سموٗڈھا برہموِد برہمنی استھتا۔ اَمیُک عرض۔ موہ منگا میلنس ہرشس آسہِ نہٕ گژھان یا وِچلِت گژھِ نہٕ، موٚنگمُت ییٚلہِ نہٕ میلان۔ ستھر بۄدِ تہٕ موہ رٔہِت زانن وول بھکتی گیان کران چھُ برہم ساکشاتکار۔ گۄڈے یُتھ ہیوٗ اِنسان کرم یوگ چھُ وٮ۪ژھناوان پٲنٛژمہِ ادھیایہِ ہُنٛد گیان۔ ہری اوم۔ اَز مہرا پٔرۍ 20 شلوک، پگاہ پرو وارٕ کارٕ 21ہِم شلوک۔ نمسکار مہراج، چھِ یتھ پٲنٛژمہِ ادھیایہِ 29 شلوک۔ اَز پٔرۍ 20 شلوکن تام، پگاہ پرو وارٕ کارٕ 21ہِم شلوک پٮ۪ٹھ۔ وُنیُک تام پٔرۍ یتھ پٲنٛژمہِ ادھیایہِ 20 شلوک۔ اَز پرہوس 21ہِم شلوک۔ اوم پرماتمنے نمہ۔ جے شری کرشن۔ بھایہٚ سپرشیشو اسکتہ آتما وندتی آتمنی یت سکھم۔ سہ برہما یوگ یکتاتما سکھم اکشیم اشنوتے۔ 21ہمہِ شلوکُک ارتھ۔ زگتہٕ کٮ۪ن وِشین نِش دوٗر روزِ یُس اِنسان، اندر انتہکرنن اِندرین وش چھُ کران، پرم برہم دھیان یوگُک آنند تہٕ انبھو کران، کرم یوگ چھُ وٮ۪ژھناوان پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 22ہِم شلوک۔ یہ ہی سنسپرشجاہ بھوگا دکھ یونیا ایو تے۔ آدی انتونتہ کونتیہ ن تیشو رمتے بدھہ۔ اَمیُک ارتھ۔ وِشے تہٕ ویوہار زگتہٕ کے دۄکھُک کارن چھِ تِم بنان۔ آنند یِم سنسارٕکۍ چھِ، اندٕ گۄڈٕ تِمن نہٕ آسان۔ گیٲنی تہٕ گاٹٕلۍ اِنسان آنند اتھ نہٕ سمجھان۔ بھکتی بھاو ارزن بوزان، بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 23ہِم شلوک۔ شکنوتی have یاہ سوڈھم प्राक्शरीरव्यमोक्षणात् कामक्रोधोद्भवं वेगं सः युक्तः सः सुखी नरः। اَمیُک عرض۔ قوبوٗ کٔرِتھ واسنا، کانکشا تہٕ ابھلاشا، بیٚیہِ کرٛودَس وَش یُس زِندٕ زُوسٕے چھُ کران، پوٚز سۄکھ سُے چھُ بوگان، پرم آنند تہِ پرٛاوان، بھکتی بھاو عرضن بوزان، بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 24ہِم شلوک۔ यः अन्तः सुखान्तरारामः तथा अन्तर्ज्योतिः एव यः। सः योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। اَمیُک عرض۔ انتہکرنن منٛز سۄکھُک انبھو سُے کران، نِرنتر منس منٛز تٔمِس اکوے لکش چھُے روزان، نِرنتر منس منٛز تٔمِس اکوے لکش چھُے روزان۔ پوٚز یوگی گوٚو سُے، کرمٹھ یُتھ اِنسان، پرم برہمس منٛز مُکتی، پرم دھام سُے چھُ پرٛاوان، بھکتی بھاو عرضن بوزان، بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 25ہِم شلوک۔ लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्दन्ति यतात्मानः सर्वभूतहिते रताः। छिन्दन्ति यतात्मानः सर्वभूतहिते रताः। اَمیُک عرض۔ سٲری سنشے ترٛٲوِتھ دِویہِ گیان یِم چھِ پرٛاوان، پاپو نِش دوٗر روٗزِتھ لوٗکن ہُنٛد کلیان یِم کران، نِشچل تہٕ نِشکام من شانتی تہٕ موکش پرٛاوان، کرم یوگ چھُ وٮ۪ژھناوان، پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 26ہِم شلوک۔ कामक्रोधवियुक्तानां यतीनां यतचेतसाम्। अभितः ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। اَمیُک عرض۔ کرٛودھ بیٚیہِ ابھلاشا وَش یِم کٔرِتھ چھِ ہٮ۪کان، یُتھ گیٲنی اِنسان پرٛٮ۪تھ طرفہٕ شانتی وُچھان، پرم برٛہم تہٕ پرماتما ساکشات کار سُے کران، کرم یوگ چھُ وٮ۪ژھناوان، پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ 27ہِم شلوک۔ स्पर्शान् कृत्वा बहिः बाह्यान् चक्षुश्च एव अन्तरे भ्रुवौ। प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ। 28ہِم شلوک۔ यत इन्द्रियं मनो बुद्धिः मुनिमोक्षपरायणः। विगतेच्छा भयः क्रोधो यः सदा मुक्त एव सः। 27ہِمہِ تہٕ 28ہِمہِ شلوکُک عرض۔ سنسارٕکۍ وِلاس ترٛٲوِتھ آتمہٕ چِنتن یُس کران، دۄنوٕنی أچھن منٛز باغ۔ درٛشٹی سِتھر کٔرِتھ ہٮ۪کان، شاہ کھارنس تہٕ والنس ہیوٗوٕے پرٛٮ۪تھ وِزِ آسہِ تھاوان من بُدھی بیٚیہِ اِندرِین۔ وَشہِ کٔرِتھ مۄچھِ منٛز تھاوان، یژھا تہٕ کرٛوٗد ترٛٲوِتھ موکش کیول چھُ ژھانٛڈان۔ اَتھ اوستھایہِ منٛز یُس نٮ۪تھ نِرنتر چھُ روزان، یُتھ یوگی اِنسان اَوَش مُکتی چھُ پرٛاوان، بھکتی بھاو عرضن بوزان۔ بھگوت گیتایہِ ہُنٛد یہِ گیان۔ 29ہِم شلوک۔ بھوکتارم یجن تپسام سرولوک مہیشورم، سُہردم سروبھوتانام گیاتوا مام شانتم رچھتی۔ اَمیُک ارتھ۔ تپُک بیٚیہِ یٔگیُکُے پھل، آنند بھوگن وول، ترٛزگتُک پرمیشور تہٕ سارنٕے جیٖون ہُنٛد ہِتیشی تہٕ اُپکٲری، پریمی بیٚیہِ دیاوان، کیول آسہِ مے سمجھان۔ پریم بھاو تہٕ بھکتی بھاو سان، اَمی گیانہٕ سۭتۍ سُہ اِنسان سۄکھ تہٕ شانتی چھُ پرٛاوان۔ منٕچ شانتی سُہ پرٛٲوِتھ ہمیشہٕ پرمیشور وٕچھان، کرمہٕ یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان، کرمہٕ یوگ چھُ وٮ۪ژھناوان۔ پٲنٛژمہِ ادھیایہِ ہُنٛد یہِ گیان۔ پٲنٛژِم ادھیاے مہرا وٲژ اَنٛد۔ اوم تت ست اِتی شریمد بھگوت گیتاسُ اُپنِشدسُ برہم ودیایام یوگ شاسترے شری کرشن ارجن سنوادے سنیاس یوگ نام پنچمو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔